السلام علیکم سٹوڈنٹس، أسۍ کرو سٹارٹ ناینتھ کلاسُک اکھ بہتریٖن چیپٹر یتھ ناو چھُ لاینز اینڈ اینگلز۔ کلیئر؟ یُس یہِ لاینز اینڈ اینگلز چھُ، یہِ چھُ ایکچولی ڈیٖل تھاوان جیومیٹری۔ مطلب، یہِ چھُ اکھ جیومیٹری ہُنٛد چھُ اکھ پورشن۔ اگر أسۍ یہِ lines and angles chapter start کرنہٕ برونٛٹھ وٕچھو گۄڈٕنٮ۪تھ جیومیٹری کیٛاہ گوٚو۔ یۄس یہِ جیومیٹری چھِ، جیومیٹری چھِ ایکچولی ڈِرایو گٔمٕژ دۄن گرٛیٖک وٲڈزن ہُنٛد۔ یہِ چھِ درٛامٕژ دۄن گرٛیٖک وٲڈزن منٛز۔ اکھ چھُ جِیو، بیٚیہِ گوٚو میٹران۔ جِیو میٖنز گوٚو أرتھ، میٹران میٖنز گوٚو میجر۔ گوٚو سِمپلی اگر وٕچھو أسۍ یہِ جیومیٹری کیٛاہ گٔے، جیومیٹری گٔے سِمپلی أرتھ میجرمنٹ، مطلب زٔمیٖن ہُنٛد میجرمنٹ۔ کلیئر؟ تقریباً 5 ٹُو 6 ساس ؤری برونٛٹھ گٔے کٲم اکھ، یۄس یہِ جیومیٹری چھےٚ نا، جیومیٹری، اَمیُک آرِجن چھُ ایکچولی اِجِپٹ، مصر یَتھ وَنان چھِ أسۍ۔ یِم مصرٕکۍ ٲسۍ گۄڈٕنٮ۪تھ کران یُس آرٹ، تَتِکۍ تِم پیرامِڈز باقٕے چیٖز چھِ، تِم ٲسۍ گۄڈٕنٮ۪تھ کران یوٗز اَمِکۍ۔ لیٹر تَمہِ پَتہٕ گٔے کٲم اکھ، تَمہِ پَتہٕ آیہِ ڈِفرنٹ میتھمیٹِشنز، یِمن منٛز بیبالیان اوس یا پایتھاگورس اوس یا باقٕے ٲسۍ۔ بیبالیان یُس اوس، أمۍ کٔر کٲم اکھ، أمۍ دِژ اَسہِ یِم پلین فِگٲرٕس چھِ، أمۍ ووٚن کہِ پلین فِگرن ہُنٛد ایریا کِتھ پٲٹھۍ ہیٚکِو تُہۍ کلکُلیٹ کٔرِتھ۔ کلیئر چھا؟ مگر یُس یہِ جیومیٹری ہُنٛد کنسپٹ چھُ، یِم پلین فِگٲرٕس یا باقٕے چیٖز، یِم ہسٹورینز ٲسۍ یا یِمن وَنو أسۍ شارٹس منٛز آرکولوجسٹس، ییٚلہِ آرکولوجسٹس ڈِفرنٹ ایکسکیویشنز کرِ نا، یِمو وٕچھ یۄس ہرپن سِولایزیشن ٲس یا موہنجو دارو، دوٚپُکھ یِم ہسا یتھ ہرپن سِولایزیشن منٛز یا موہنجو داروس منٛز یِم لُکھ ٲسۍ روزن وٲلۍ اینشنٹ پیٖریڈٕکۍ، یِم ہسا چھِ ٲسمٕتۍ واریاہ زیادٕ کران یوٗز یہِ جیومیٹری۔ کِتھ پٲٹھۍ؟ وۄنۍ ؤنِو تُہۍ، وۄنۍ ٲسِو سونٛچان تُہۍ کہِ اَما سا نہ، یہِ کِتھ پٲٹھۍ چھُ پاسِبل؟ تَتِکۍ یُس ٹاوُن پلینِنٛگ وٕچھِکھ، والٕز وٕچھِکھ، یا یِم تَتِکۍ دیوار ٲسۍ کینٛہہ، دیوارَن ہٕنٛز ایکسکیویشنز آسہٕ، یا روڈٕز ٲسۍ، روڈٕز وٕچھِکھ ریکٹینگولر، مطلب تِم ٲسۍ پانہٕ ؤنۍ آسان تہٕ کیٛاہ، تِم ٲسۍ ریکٹینگولر ٲسۍ، پرلل ٲسۍ تِم پانہٕ ؤنۍ۔ آز تُہۍ وٕچھِو اینشنٹ پیٖریڈٕچ کَتھ چھِ یہِ چلان۔ تَمہِ دۄہ یِم روڈ ٲسۍ سِٹیَن ہٕنٛدۍ، تِم ٲسۍ پرلل آسان۔ کیٛاہ ٲسۍ آسان؟ پرلل۔ تَمہِ مٔزیٖد یُس ڈرینیج سسٹم اوس، ڈرینیج سسٹم اوس انڈر گراوُنڈ۔ بیٚیہِ یِم برکس آسہٕ یوٗز گژھان، بٔرنڈ برکس، تِمن ہٕنٛز لینگتھ، بریڈتھ، ہایٹ، مطلب تِم ٲسۍ کیوٗبایڈ شیپڈ۔ تِہنٛز یِم ڈایمنشنز ٲسۍ، تِم ٲسۍ 4:2:1 ریشوَس منٛز، میٖنز لینگتھ ٲس 4، بریڈتھ 2، ہایٹ 1۔ مطلب کہِ تِم تہِ چھِ واریاہ زیادٕ تِم لُکھ یِم تہِ ٲسۍ، تِم ٲسۍ واریاہ زیادٕ سِولایزڈ۔ تِم ٲسۍ واریاہ زیادٕ کران یوٗز، ٲس تِمو جیومیٹری ہٕنٛز کٔرمٕژ۔ تَمہِ پَتہٕ یُس یہِ ویدِک پیٖریڈ آو، ویدِک پیٖریڈَس منٛز تہِ کٔر کٲم اَکھ، تَتہِ تہِ آو لَبنہٕ کینٛہہ، تِم ٲسۍ کران واریاہ یوٗز یہِ، مطلب یہِ جیومیٹری، سُکیرز ٲسۍ تِمو بَنٲومٕتۍ کینٛہہ، سُکیرز مطلب یِم تِم پینٹِنٛگ وغیرہ ٲس، تَتہِ آیہِ سُکیر شیپڈ مطلب شکلہٕ لَبنہٕ، یا سُکیر شیپڈ آیہِ، یا آیہِ سٔرکیوٗلر رِنٛگ آیہِ، مطلب سٔرکیوٗلر شیپڈ یِم آیہِ فِگٲرٕز لَبنہٕ۔ گوٚو شارٹَس منٛز وَنو أسۍ کہِ یِم چھِ ٲسمٕتۍ واریاہ زیادٕ سِولایزڈ۔ اَمہِ پَتہٕ چھو تۄہہِ پَیی، اَمہِ پَتہٕ آو برہما گُپتا آو اَمہِ پَتہٕ۔ برہما گُپتاہَن کٔر کٲم اَکھ، تٔمۍ ووٚن، دوٚپُن، ہے، سایکلِک کواڈرِلیٹرَس کِتھ پٲٹھۍ ہیٚکِو تُہۍ ایریا کٔرِتھ؟ گوٚو تَمیُک ایریا کِتھ پٲٹھۍ کٔرِو تُہۍ؟ سُہ دیُت، تَمیُک کَنسیپٹ دیُت کٔمۍ؟ برہما گُپتاہَن۔ کلیئر چھا؟ سایکلِک کواڈرِلیٹر چھو تۄہہِ پَیی، سُہ کواڈرِلیٹرل ییٚمِکۍ تمام ؤرٹیسِز آسن لاے کران سٔرکلَس پٮ۪ٹھ۔ کلیئر؟ پَتہٕ آو تَمہِ پَتہٕ باسکر آو، باسکرہَن کٔر کٲم اَکھ، تٔمۍ ووٚن، دوٚپُن، ہے، تُہۍ کِتھ پٲٹھۍ ہسا کٔرِو کٲم اَکھ، مطلب اگر ہسا تُہۍ کانٛہہ تہِ، یۄس پایتھاگورس تھارم چھِ، پایتھاگورس تھارم کٔر تٔمۍ کٲم اَکھ، مطلب تٔمی ووٚن، دوٚپُن کہِ پایتھاگورس تھارم کِتھ پٲٹھۍ کٔرِو تُہۍ مطلب یوٗز ڈے ٹُو ڈے لایفہِ منٛز۔ پَتہٕ آو آریا بٹا، آریا بٹا سُنٛد چھُو تۄہہِ پَیی، آریا بٹن کٔر کٲم اَکھ، تٔمۍ ووٚن آیساسلس ٹرٛینگلس کِتھ پٲٹھۍ کٔرِو تُہۍ ایریا، یا پیرامِڈن کِتھ پٲٹھۍ کٔرِو والیوٗم، یا چھو تۄہہِ پَیی کہِ پایُک دیُت تٔمۍ اپراکسِمیٹ ویلیوٗ۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ آو پایتھاگورس، پایتھاگورس تہِ چھو پَیی، اِریشنل نمبرن ہُنٛد کنسیپٹ دیُت تٔمۍ یا باقٕے۔ تہٕ تَمہِ پَتہٕ آو پَتہٕ لاسٹَس پٮ۪ٹھ اِکوِلِڈ، ییٚمِس وَنان چھِ فادر آف جیومیٹری۔ تہٕ أمۍ سُنٛد چھُ واریاہ زیادٕ کنٹربیوٗٹ کَتھ منٛز؟ جیومیٹری منٛز۔ تِکیٛازِ أمۍ چھُ واریاہ زیادٕ کنٹربیوٗٹ، اَوَے چھُ وَننٕے اِکوِلِڈَس چھِ وَنان فادر آف جیومیٹری۔ تہٕ أمۍ سٕے مُتعلِق چھُ اَسہِ مینلی پَرُن یَتھ منٛز، تِکیٛازِ أمۍ دِتۍ کینٛہہ ایکشَمٕز دِتۍ، پوسچُلیٹٕز دِتِن، تِمنٕے مُتعلِق پَرو أسۍ۔ یہِ اوس تۄہہِ تھوڑا بہت، بیٚیہِ تھٲیِو تُہۍ بیٛاکھ چیٖز تہِ یاد، یُس تھیلٕز اوس، تھیلٕز اوس سُہ وٲحِد میتھمیٹِشَن، ییٚمۍ ووٚن کہِ أکِس سٔرکٕلَس ہسا چھُ ڈایامیٖٹر یُس چھُ آسان، ڈایامیٖٹر چھُ أکِس سٔرکٕلَس کران دۄن برابر حِصَن منٛز تقسیٖم۔ تِمن برابر حِصَن ہسا چھُ وَنان کیٛاہ؟ Semi circles. Clear? تہٕ وۄنۍ تُلو أسۍ پَنُن ٹاپِک یُس اَسہِ چھُ، یہِ اوس تھوڑا اَمیُک کَنسیپٹ، یہِ اوس تھوڑا اوٚوَر وِو کہِ لاینٕز جیومیٹری یا باقٕے یِمَن میتھمیٹکسَن مُتعلِق۔ وۄنۍ وٕچھو أسۍ یہِ لاینٕز اینڈ اینگلٕز چھُ کیٛاہ تہٕ اَتھ منٛز کیٛاہ کیٛاہ چھُ ٹاپِک۔ وٕچھتو گۄڈٕنٮ۪تھٕے۔ اگر أسۍ وٕچھو، گۄڈٕنٮ۪تھٕے چھُ ییٚتٮ۪ن لاینہِ، گۄڈٕنٮ۪تھ چھُ تۄہہِ پَرُن، لاینہِ منٛز چھُ پَرُن گۄڈٕنٮ۪تھٕے کہِ پویِنٛٹ کیٛاہ گوٚو۔ اگر أسۍ وٕچھو، یہِ پویِنٛٹ کیٛاہ چھُ آسان، یہِ پویِنٛٹ چھُ آسان اَکھ فاین ڈاٹ۔ اَکھ یہِ پویِنٛٹ ترٛوو مےٚ یہِ ییٚتٮ۪ن ڈاٹ۔ یہِ فاین ڈاٹ چھُ آسان، یَتھ نہٕ نو برٛیڈتھ آسان، نہ چھِ اَتھ لینٛگتھ آسان تہٕ نہ چھِ اَتھ تھِکنٮ۪س آسان۔ نہ برٛیڈتھ، برٛیڈتھ کیٛاہ گوٚو؟ چوڑائی۔ نہ لینٛگتھ، لینٛگتھ گوٚو یہِ، کیٛاہ چھِ وَنان یَتھ؟ یَتھ کھجر وَنان أسۍ، ٹھیٖک چھا؟ لمبائی یَتھ وَنان أسۍ۔ تھِکنٮ۪س، تھِکنٮ۪س گوٚو مۄچر، گوٚو کِہیٖنۍ چھُنہٕ، خٲلی چھُ میگنِٹیوٗڈ آسان، فاین ڈاٹ چھُ آسان، کلیئر؟ تہٕ اَمہِ پَتہٕ اگر أسۍ لاین وٕچھو، لاین چھِ ایکچُؤلی پویِنٛٹَن ہٕنٛز آسان بَنیمٕژ، یہِ کہِ پویِنٛٹ۔ مگر اگر یِم پویِنٛٹٕس أسۍ سٹریٹ وَتہِ منٛز پَتہٕ کٔر ژےٚ جویِن یِم، یِم چھِ بَناوان اَکھ لاین۔ مگر لاینہِ چھُ یہِ کِتھ سِمبل آسان، یہِ ایرو تہٕ ایرو۔ یہِ ایرو مطلب کیٛاہ گوٚو؟ یہِ چھِ ایکسٹینڈِنٛگ۔ یہِ چھِ ایکسٹینڈِنٛگ یورٕ تہِ، یہِ چھِ ایکسٹینڈِنٛگ یورٕ تہِ۔ مطلب، اَتھ چھِنہٕ اینڈ پویِنٛٹٕس کینٛہہ۔ گوٚو، سِمپلی اگر وٕچھو أسۍ یہِ لاین کیٛاہ گٔے، یہِ چھِ کۄلیکشن آف پویِنٛٹٕس آسان أکِس سٹریٹ وَتہِ منٛز، مگر ایکسٹینڈِنٛگ اِنڈیفِنِٹلی، یورٕ تہِ ایکسٹینڈِنٛگ، یورٕ تہِ ایکسٹینڈِنٛگ۔ یہِ چھِ اَمِچ سِمبل۔ کلیئر؟ اَمہِ پَتہٕ چھُ وۄنۍ لاین سیگمنٹ۔ یۄس یہِ لاین سیگمنٹ چھِ آسان، لاین سیگمنٹ چھُ آسان سِمپلی لاینہِ ہُنٛد اَکھ حِصہٕ۔ سپوز اگر یہِ لاین چھِ، یہِ کہِ ییٖژ ہن ژٔٹ مےٚ، یہِ ہن ژٔٹ مےٚ، اَمہِ منٛز تھٲو مےٚ ییٚتٮ۪ن۔ یہِ بَنے لاین سیگمنٹ۔ یَتھ لاین سیگمنٹ چھِ آسان زٕ اینڈ پویِنٛٹٕس۔ کیٛاہ چھِ آسان؟ یہِ تہِ چھُ کۄلیکشن آف پویِنٛٹٕس۔ یا چھِ اِن اَدر وٲرڈٕز وَنان میتھَس منٛز چھِ وَنان لاین سیگمنٹ ہسا چھُ آسان لاینہِ ہُنٛد سبسیٹ۔ لاینہِ ہُنٛد سبسیٹ۔ گوٚو سِمپلی چھُ پارٹ آسان لاینہِ ہُنٛدُے، مگر یَتھ چھِ اَکھ، یَتھ تہٕ یَتھ کیٛاہ فرق وۄنۍ؟ یَتھ چھِ آسان زٕ اینڈ پویِنٛٹٕس۔ کلیئر؟ تہٕ اَمہِ پَتہٕ چھُ وۄنۍ رے، رے کیٛاہ گٔے؟ یہِ گٔے اَمِچ سِمبل، ریپرزنٹیشن لاین سیگمنٹ ہُنٛد۔ یہِ گٔے یورٕ اَکھ پویِنٛٹ، یورٕ اَکھ point, symbol A B۔ Clear? اَمہِ پَتہٕ چھُ رے۔ رے تہِ چھُ آسان اَکہِ لاینہِ ہُنٛد پارٹ۔ اگر یہِ پارٹ لاین چھِ، اَمیُک پارٹ چھِ رے۔ مگر اَتھ چھُ آسان اَکھ اینڈ پویِنٛٹ، سپوز A، ییٚمہِ اَنٛد چھُ آسان یہِ ایرو۔ ایرو مطلب گوٚو یورٕ چھِ یہِ ایکسٹینڈِنٛگ، یورٕ چھُنہٕ اینڈ پویِنٛٹ اَتھ کینٛہہ۔ گوٚو رے چھُ بیٚیہِ آسان پارٹ لاینہِ ہُنٛد، having one point, having one end point، اَکھ اینڈ پویِنٛٹ، بیٚیہِ چھُ بیٛاکھ پویِنٛٹ سایڈ آسان اَتھ ایکسٹینڈِنٛگ اِنڈیفِنِٹلی۔ یوٚتام ژٕ ہیٚکہِ ہن زیٹھ تھٲیِتھ، توٚتام ہیٚکہِ ہن۔ کلیئر؟ یہِ گٔے رے۔ اَمہِ پَتہٕ چھُ یِوان اَسہِ وۄنۍ کولِنِیر پویِنٛٹٕس کٕم گٔے۔ وٕچھ سا، کولِنِیر پویِنٛٹٕس دَپان ترٛےٚ یا ترٛیٚیو کھۄتہٕ زیادٕ پویِنٛٹٕس چھِ تیٚلہِ کولِنِیر، ییٚلہِ تِم لاے آسن کران أکسٕے لاینہِ پٮ۪ٹھ۔ مثال، یہِ چھُ اَکھ پویِنٛٹ، اَکھ پویِنٛٹ، اَکھ پویِنٛٹ، یِم چھِ تیٚلہِ کولِنِیر، ییٚلہِ یِم أکسٕے لاینہِ پٮ۪ٹھ کرن لاے۔ یہِ پویِنٛٹ، یہِ پویِنٛٹ، یہِ پویِنٛٹ، تیٚلہِ کولِنِیر، ییٚلہِ یِم ییٚتھۍ لاینہِ پٮ۪ٹھ کرن لاے۔ وۄنۍ چھُ یہِ، یہِ تہٕ یہِ، ژےٚ ترٛٲوٕتھ لاین، یا گوٚو ڈراپ، یِم ترٛےٚ چھِنہٕ تیٚلہِ کولِنِیر کینٛہہ۔ گوٚو، three or more points are said to be collinear if they lie on the same line، ییٚلہِ یِم أکسٕے لاینہِ پٮ۪ٹھ کرن ترٛٮ۪نوَے پویِنٛٹ لاے۔ کلیئر؟ اَمہِ پَتہٕ چھُ وۄنۍ کنکرنٹ لاینٕز۔ وٕچھ سا، کنکرنٹ لاینٕز کیٛاہ گٔے؟ کنکرنٹ لاینٕز گٔے دَپان ترٛےٚ یا ترٛیٚیو کھۄتہٕ زیادٕ لاینٕز چھِ تیٚلہِ concurrent. Three or more than three lines are said to be concurrent if there is a point which lie on all of them۔ دَپان ترٛےٚ یا ترٛیٚیو کھۄتہٕ زیادٕ لاینٕز چھِ تیٚلہِ کنکرنٹ، ییٚلہِ اَکھ پویِنٛٹ آسہِ لاے کران ہر کُنہِ لاینہِ پٮ۪ٹھ۔ مثال، یہِ چھِ اَکھ لاین، کلیئر؟ یہِ ترٛٲو مےٚ بیٛاکھ لاین، ترٛٲو مےٚ، یہِ ترٛٲو مےٚ بیٛاکھ، یَپٲرۍ ترٛٲو مےٚ بیٛاکھ، ترٛٲو مےٚ۔ یُس یہِ پویِنٛٹ چھُنا، یہِ سپوز اَتھ تھاوٕ بہٕ پویِنٛٹَس ناو P۔ اگر بہٕ یہِ لاین تُلَن تھوٚد، یہِ پویِنٛٹ آسہِ اَتھ پٮ۪ٹھ تہِ۔ اگر بہٕ ییٚتٮ۪ن تُلَن بیٛاکھ لاین تھوٚد، اَتھ پٮ۪ٹھ تہِ آسہِ پویِنٛٹ P۔ اگر یہِ اَکھ لاین تُلَن بہٕ تھوٚد، اَتھ پٮ۪ٹھ تہِ آسہِ پویِنٛٹ P۔ گوٚو، یہِ P point چھُ ییٚمیُک تہِ، ییٚمیُک تہِ، ییٚمیُک تہِ، ییٚمیُک تہِ، ییٚمیُک تہِ۔ گوٚو، یہِ چھُ ہر کُنہِ لاینہِ پٮ۪ٹھ لاے کران۔ گوٚو، یِم تمام لاینہِ یِمَن اَکُے کامن پویِنٛٹ آسہِ، تِمَن چھُ وَنان بایو کنکرنٹ لاینٕز۔ کیٛاہ چھِ وَنان؟ Concurrent lines. Okay. پلین کیٛاہ گٔے وۄنۍ؟ وۄنۍ چھُ پلین۔ پلین چھُ آسان اَکھ فلیٹ سرفیس، یِتھ پٲٹھۍ تۄہہِ بورڈ چھُ آسان یا گرِ کِتاب چھِ، یہِ چھِ آسان پلین سرفیس، فلیٹ سرفیس، یَتھ منٛز یۄس ایکسٹینڈ چھِ گژھان ہر کُنہِ ڈایریکشن۔ یہِ چھِ پلین، یہِ کُن تہِ ہیٚکہِ ژٕ ایرو ترٛٲوِتھ، یہِ کُن تہِ رے، یہِ کُن تہِ، یہِ کُن تہِ، یہِ کُن تہِ، یہِ کُن تہِ۔ گوٚو، پلین چھِ اَکھ فلیٹ سرفیس یا فلیٹ ٹوٗ ڈایمینشنل سرفیس، یۄس ایکسٹینڈ چھِ گژھان ہر کُنہِ ڈایریکشن منٛز۔ کلیئر؟ اَمہِ پَتہٕ چھُ انٹرسیکٹنگ لاینٕز۔ انٹرسیکٹنگ لاینٕز گٔے یِم رَلن پانہٕ ؤنۍ۔ اگر أسۍ کٲشِر پٲٹھۍ وَنو، دَپان two lines L comma M are said to be intersecting، زٕ لاینہٕ چھِ تیٚلہِ انٹرسیکٹنگ، ییٚلہِ تِہُنٛد انٹرسیکشن، ییٚلہِ تِہُنٛد رَلُن آسہِ نہٕ زیٖرو کینٛہہ۔ زیٖرو مطلب گوٚو is not zero۔ Zero چھُنہٕ کینٛہہ، کینٛہہ نتہٕ کینٛہہ چھُ۔ گوٚو کینٛہہ نتہٕ کینٛہہ چھُ مطلب گوٚو اَکھ پویِنٛٹ چھُ، یہِ گٔے اَکھ لاین، یہِ گٔے بیٛاکھ لاین۔ یِم چھِ انٹرسیکٹنگ، یِمن چھُ یہِ کامن پویِنٛٹ P۔ گوٚو یِمن ما چھُ یہِ انٹرسیکشن چھُنہٕ یِمن زیٖرو کینٛہہ، یِمن چھُ انٹرسیکشن اَکھ پویِنٛٹ، سُہ گوٚو P۔ گوٚو یِم چھِ تیٚلہِ کیٛاہ؟ یِم چھِ اِنٹرسیکٹِنٛگ لاینٕز۔ گوٚو، two lines are said to be intersecting if their intersection is not zero. Clear? اَمہِ پَتہٕ چھِ یِوان تۄہہِ پَرلَل لاینٕز۔ وٕچھ سا، زٕ لاینٕز چھِ تیٚلہِ پَرلَل، two lines are said to be parallel، اگر یِہُنٛد رَلُن آسہِ زیٖرو، مطلب یِم رَلن نہٕ کُنہِ جایہِ۔ یا two lines are said to be parallel if their perpendicular distance at any wire is constant. ییٚلہِ تِہٕنٛز پرپنڈیکولر ڈِسٹینس آسہِ کانسٹنٹ۔ مثال، یہِ گٔے اکھ لاین، یہِ گٔے بیٛاکھ لاین۔ کلیئر؟ ژےٚ کۭژاہ وٲتۍ ڈِسٹینس؟ یہِ چھِ سپوز 5، ییٚتٮ۪ن تہِ گژھِ 5 آسٕنۍ، ییٚتٮ۪ن تہِ 5۔ یا وَنو شارٹس منٛز، two lines are said to be parallel if their رَلُن، intersection is zero، ییٚلہِ نہٕ تِم رَلنٕے، مطلب انٹرسیکشن آسہِ نہٕ تِہُنٛد کِہیٖنۍ، مطلب گوٚو تِم رَلنٕے نہٕ تیٚلہِ۔ کلیئر؟ وۄنۍ چھُ اَمہِ پَتہٕ ایکشم۔ ایکشمُک کنسپٹ یُس اِکوِلِڈن دیُت، تھٲیتو نظر۔ ایکشم گوٚو ایکچُولی، وٕچھ سا کیٛاہ، ایکشم گوٚو شارٹس منٛز، یِم چھِ آسان گرانٹِڈ فیکٹس۔ کیٛاہ چھِ آسان یِم؟ تِم بیسِک فیکٹس، یِم پوٚز چھِ آسان مانٕنۍ۔ The basic facts that are taken as granted but without proof. تِم بیسِک فیکٹس یِم ژےٚ پوٚز چھی مانٕنۍ، یا سُہ سٹیٹمنٹ یُس ژےٚ پوٚز چھُے مانُن مگر وِدآوُٹ پروٗف، پروٗف چھُے نہٕ بایا کینٛہہ، تَتھ چھِ وَنان ایکشم۔ کیٛاہ چھِس وَنان؟ ایکشم۔ کلیئر؟ سُہ بیسِک فیکٹ یُس ژےٚ پوٚز چھُے مانُن مگر پروٗف وَرٲے، تَتھ چھِ وَنان ایکشم۔ کیٛاہ چھِس وَنان؟ ایکشم۔ وۄنۍ چھِ یِمٕے اِکوِلِڈس ایکشمز، أمۍ دِتۍ واریاہ ایکشم، یِمنٕے مُتعلِق چھُ اَسہِ پَرُن، بیٚیہِ دِتۍ أمۍ پاسٹُلیٹس تہِ، یِمنٕے مُتعلِق چھُ اَسہِ پَرُن، تھٲیتو نظر۔ اِکوِلِڈس ایکشمز۔ اِکوِلِڈس ایکشمز چھُ گۄڈٕنیُکُے ایکشم دَپان، things which are equal to the same thing are equal to one another. دَپان تِم چیٖز یِم أکسٕے چیٖزَس آسن برابر۔ مثال کے طور پر A چھُ برابر B یَس۔ کلیئر؟ یَپٲرۍ چھُ A برابر C یَس۔ A چھُ برابر B یَس، A چھُ برابر C یَس۔ یِم زٕ تہِ آسن تیٚلہِ برابر، تیٚلہِ آسہِ B برابر کَتھ؟ C یَس۔ تھِنٛگٕز، مثال، A چھُ 5، یہِ تہِ گوٚو 5، یَپٲرۍ چھُ A 5، یہِ تہِ 5، یِم تہِ چھِ 5 5۔ گوٚو things which are equal to the same thing are equal to one another. یِم چیٖز پانہٕ ؤنۍ آسن برابر، یِم چیٖز أکسٕے چیٖزَس آسن، یُس چیٖز أکسٕے چیٖزَس آسہِ نا برابر، تِم چیٖز زٕ تہِ آسن پانہٕ ؤنۍ برابر۔ کلیئر؟ بیٛاکھ ایکشم دَپان، if equals are added to equals. دَپان اگر زٕ چیٖز چھِ برابر، زٕ چیٖز چھِ برابر، مثال کے طور پر A چھُے ژےٚ برابر B یَس۔ کلیئر؟ اگر ژٕ اِکوَلٕز کَرٮ۪کھ ایڈ یورٕ تہِ یورٕ، ییٚمِس کوٚرُتھ ژےٚ ایڈ C، equal مطلب C کوٚرُتھ اَسہِ ایڈ، ییٚمِس تہِ کوٚر C add, A plus C تہِ آسہِ برابر B plus C یَس۔ مطلب دَپان، if equals are added to equals, A اوس B یَس برابر تَنہٕ پانَے، وۄنۍ کوٚر ژےٚ C add یورٕ تہِ یورٕ تہِ C، A plus C آسی برابر وۄنۍ B plus C۔ Clear? یہِ گوٚو بیٛاکھ ایکشم۔ یا سپوز 5 چھُ برابر 5س، ژےٚ کوٚر ژےٚ 2 ایڈ یورٕ، یورٕ تہِ کوٚر سیم 2 ایڈ، 7 گوٚو نا 7س برابر۔ گوٚو if equals are added to equals, the wholes are also equal. دَپان if equals are subtracted from equals, the wholes are also equal. اگر ژٕ وۄنۍ اِکوَلٕز کَرٮ۪کھ سبٹریکٹ اِکوَلو منٛز، کٕمو منٛز؟ اِکوَلٕز کَرٮ۪کھ سبٹریکٹ اِکوَلو منٛز۔ مثال، ژےٚ چھُے A برابر کَتھ؟ B یَس۔ کلیئر؟ ژےٚ کوٚرُتھ سبٹریکٹ یَتھ C، یَتھ تہِ کوٚر سبٹریکٹ C، کوٚرتھا؟ یہِ A minus C آسہِ فٔردَر برابر B minus C یَس۔ مثال، اگر 10 چھُ برابر 10س، ژےٚ کوٚرُتھ یورٕ 4 سبٹریکٹ، یَتھ تہِ کوٚر 4 سبٹریکٹ، 10ن 4، 6 گوٚو برابر 6س۔ گوٚو if equals are subtracted from equals, the remainders are also equal یا holes are also equal. Clear? دَپان things which coincide with one another are equal to one another. دَپان اگر زٕ چیٖز آسن کران کواِنسایڈ، مثال کے طور پر یہِ چھُ پویِنٹ اکھ، اَتھ چھُ ناو A، أتھۍ پٮ۪ٹھ چھُ بیٛاکھ پویِنٹ تہِ B، یِم چھِ کواِنسایڈ کران، یِہُنٛد میگنِٹیوٗڈ آسہِ نا پانہٕ ؤنۍ برابر۔ یا یہِ چھِ لاین اکھ، اَتھ چھُ ناو AB۔ کیٛاہ چھُ ناو؟ AB۔ یہِ چھُ 5 میٖٹر چھِ اَتھ لینٛگتھ۔ أتھۍ پٮ۪ٹھ چھُ بیٛاکھ لاین XY، أتھۍ پٮ۪ٹھ بالکل، سۄ تہِ چھِ 5۔ یِم آسن نا پانہٕ ؤنۍ برابر۔ دَپان تھِنٛگٕز، تِم چیٖز یِم پانہٕ ؤنۍ کرن، کواِنسایڈ آسن کران پانہٕ ؤنۍ، دَپان تِم چھِ پانہٕ ؤنۍ تہِ آسان برابر، تِم چھِ آسان پانہٕ ؤنۍ تہِ برابر۔ اوکے؟ بیٛاکھ دَپان whole is always greater than the part. دَپان ہول چھُ آسان آلویز بوٚڑ کَمہِ کھۄتہٕ؟ پارٹ کھۄتہٕ۔ مثال کے طور پر، تۄہہِ منٛز بَنٲو کٲنٛسہِ چاے کیٹلہِ منٛز، یہِ چھِ کیٹل، یِم چھِ چایہِ گِلاس، یِمو منٛز بوٚر۔ یَتھ منٛز بٔر ژےٚ ترٛٮ۪ن گِلاسَن چاے۔ یۄس یہِ کیٹلہِ منٛز چھَنہ چاے، یہِ چھَنہ یِمو گِلاسو کھۄتہٕ بوٚڑ۔ یہِ کیٹل چھِ ییٚمہِ گِلاس کھۄتہٕ بوٚڑ، یہِ کیٹل چھِ ییٚمہِ گِلاس کھۄتہٕ بوٚڑ، یہِ کیٹل چھِ ییٚمہِ گِلاس کھۄتہٕ بوٚڑ۔ گوٚو ہول چھُ آسان always greater than the part. Whole is always greater than the part. یہِ گوٚو بیٛاکھ۔ بیٛاکھ کیٛاہ وَنان؟ دَپان things which are doubled of the same thing are equal to one another. دَپان اگر ژےٚ زٕ چیٖز چھِ ژےٚ برابر، مثال کے طور پر A چھُ ژےٚ برابر B یَس، ژےٚ کوٚرُتھ یہِ ڈبل 2A، یہِ تہِ کوٚرُتھ ڈبل 2A، 2A آسہِ برابر 2B یَس۔ مثال کے طور پر ژےٚ چھُے 10 برابر کَتھ؟ 10س۔ یہِ اکھ 10 کوٚر ژےٚ ڈبل، یہِ تہِ کوٚر ژےٚ ڈبل، 20 گوٚو نا برابر 20س؟ گوٚو things which are doubled of the same thing are equal to one another۔ اگر ژٕ زٕ چیٖز کَرِہَکھ ڈبل، پَتہٕ یِم نٔے چیٖز نیرَن، تِم آسَن پانہٕ فٔردَر بیٚیہِ برابر۔ دَپان things which are halves of the same thing، اگر ژےٚ زٕ چیٖز چھی برابر، ژےٚ کٔرِتھ تِم نٮ۪صٕف۔ مثال، A چھُے ژےٚ برابر اورَے کَتھ B یَس، ژےٚ کوٚرُتھ A کوٚرُتھ ژےٚ نٮ۪صٕف، B تہِ کوٚرُتھ ژےٚ نٮ۪صٕف، یِم آسَن تَمہِ پَتہٕ تہِ برابر۔ مثال، 10 برابر 10س، ژےٚ کوٚرُتھ 10 نٮ۪صٕف، یہِ 10 تہِ نٮ۪صٕف، سُہ گوٚو 5 گوٚو برابر 5س۔ دَپان things which are halves of the same thing are equal to one another۔ Clear? بیٛاکھ ایکشن، دَپان اگر ہسا ژےٚ اکھ چیٖز چھُ، A چھُے گریٹر دین بوٚڑ، if one thing is greater than the second and second is greater than the third، دَپان تیٚلہِ آسہِ گۄڈٕنیُک آسہِ کَتھ بوٚڑ تیٚلہِ، مطلب C یَس۔ مثال، 10 چھُ گریٹر دین کَتھ؟ 6س۔ 6 چھُ گریٹر دین 4س۔ اَدٕ 10 گوٚو نا گریٹر دین تیٚلہِ 4س؟ A چھُ گریٹر دین B، B چھُ گریٹر دین C، A گوٚو گریٹر دین C تیٚلہِ۔ کلیئر؟ یِم مۄکلے تمام ایکشنز، یِم اِکوِویلنٹ دِتۍ، تہٕ یہِ مۄکلیو اَسہِ گۄڈٕنیُک لیکچر۔ نیکسٹ لیکچرس منٛز پرو أسۍ انشاء اللہ الرحمن پاسچُلیٹس، تہٕ بیٚیہِ پرو تتھ منٛز تھارم انشاء اللہ الرحمن۔ اوکے، اللہ حافظ۔